ہیلو۔ اچھا، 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 گوٚو، آز چھُو تۄہہِ یُن۔ فٕلایٹ کٔژِ بجہِ؟ 4 بجے۔ اَدٕ مےٚ پیٚتَن پَتہٕ پیٛارُن تہِ گٲنٛٹَن دۄن، کیٛاہ بہٕ واتہٕ، بہٕ واتہٕ، بہٕ واتہٕ۔ آ، یہِ کہِ مےٚ چھُنہٕ ڈرٛایوَر ییٚتہِ کِہیٖنۍ، یِم چھِ سٲری ڈرٛایوَر درٛٲمٕتۍ پنٛنہِ پنٛنہِ، یِم آسَن وٕگراے پٕگراے گٔمٕتۍ، وۄنۍ کھَسہٕ بہٕ لوکَل گاڑِ تہٕ بہٕ کَرٕ ژےٚ ایَرپوٹَے اِنتظار۔ آ، فِکِر نہٕ، فِکِر نہٕ کینٛہہ، ییٚکیٛاہ درٛاس بہٕ، درٛاس بہٕ، درٛاس بہٕ۔ آ۔ اے، خۄش باے کیٛاہ سا آیہِ گٲڑۍ ٹایمہٕ۔ بوٗزتھا؟ خۄش باے آیہِ گٲڑۍ ٹایمہٕ۔ اگر نہٕ بہٕ واتہٕ، خۄش باے تُلہِ کرٛٮ۪کہٕ ناد۔ بہٕ کیٛاہ سا آوُس بٔلۍ یَتھ شِکَسلہٕ دَرَس منٛز۔ أسۍ ٲسۍ کَران یوٚت چَندٕ ژوٗر، یِمَن اَڑَن بَڑَن منٛز، ہَسپَتالَن منٛز، ٹاٹا گاڑٮ۪ن منٛز، بَسَن منٛز، توتہِ اوس کینٛہہ نَتہٕ کینٛہہ دُہُک خرچہ بَنان۔ وۄنۍ روٗد نہٕ اَتھ تہِ، یِمَن اَڑَن چھُ یِمَن شِکَس۔ یِمَن منٛز چھُنہٕ کانٛہہ مَزٕ روٗد نہٕ اَتہِ۔ خۄش باے کیٛاہ سا آیہِ گٲڑۍ موقعہٕ۔ کیٛاہ کَرو؟ ایَرپورٹ پیٛارُن ضروٗری۔ ما یہِ ما چھُ سُہ خۄجہِ سوٗدر؟ بیگا ویگا ہٮ۪تھ، یہِ درٛامُت شاید بینکَس بَرنہِ پونٛسہٕ۔ أمۍ تہِ چھُ لُٹومُت دُنیا سوٗد کھیٚیہِ کھیٚیہِ۔ بہٕ لُٹاونے آز یِہوٚے۔ السلام علیکم۔ السلام علیکم۔ وارے؟ ٹھیٖک پٲٹھۍ چھِوا؟ اَصٕل پٲٹھۍ، خۄجہِ صٲب، ٹھیٖک پٲٹھۍ؟ ہاں، خۄش پٲٹھۍ، خۄش ہے، مےٚ دوٚپ مُلاقات ہا گوٚژھ۔ اَدٕ مُلاقات ہا گوٚژھ ٹھیٖکٕے، مُلاقات ہا بہٕ توٗرۍ درٛایوس۔ نہ، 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 ژٕ کر زٕ دۄہ صبر، بہٕ گژھٕ، فی الحال چھِ مےٚ خۄش باے آز نیرُن۔ اچھا۔ سۄ درٛایہِ تَتہِ، ہے؟ تہٕ مےٚ دوٚپ، یہِ کٲم کَرٮ۪کھ ژٕ؟ ہاں، بہٕ دِمہٕ سٲلِم کٲم بَنہِ، سٲلِم۔ تیٚلہِ کَر یِمہٕ بہٕ؟ دۄہ کھنٛڈ کر صبر، اچھا۔ کینٛہہ چھُنہٕ پَرواے۔ دَپ کٲم گژھِ۔ ہاں، یہِ کیٛاہ کَرٕ بہٕ رۄپیَس 10-15 لَچھ تہِ کَرٕ بہٕ ٹرٛانَسفَر۔ اچھا۔ تہٕ خۄش باے چھُم کَرُن اِنتظار۔ چلو ٹھیٖک، تیٚلہِ کَر اَکے ٹایمہٕ تھاو مےٚ ژٕ۔ پَگاہ یِیِو، پَگاہ۔ اچھا۔ ہاں۔ چلو، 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 شُکریہ۔ نہ، نہ، پَگاہ نہٕ، پَگاہ نہٕ، بہٕ لَگہٕ نا وۄنۍ اَتھ، خۄش باے واتہِ نا۔ اچھا، اچھا۔ وۄنۍ کَرو أسۍ حِساب پِساب یِمَن اَسامٮ۪ن پَسامٮ۪ن۔ اچھا۔ تہٕ پَتہٕ دِمو أسۍ نوٚو کٔمِس کیٛاہ آسہِ نیُن۔ اچھا، تیٚلہِ کَر یِمہٕ بہٕ؟ زٕ ترٛےٚ دۄہ لَگن، زیادٕ لَگن نہٕ۔ چلو ٹھیٖک۔ ہاں۔ چلو، چلو، شُکریہ سر۔ خۄش باے آسہِ دَپان، خۄجہِ صٲبٕے ووت نہٕ۔ ہا، یِمو کوٚر۔ بسم اللہ۔ یہِ گٲڑۍ کیٛازِ چھَنہٕ نیران؟ مےٚ کیٛاہ سا گوٚو خۄجہِ باے ژیر؟ سُہ آسہِ دَپان، خۄجہِ صٲب آو نہٕ کینٛہہ۔ السلام علیکم۔ وعلیکم السلام۔ یہِ چھا سرینگرٕ گٲڑۍ؟ یہِ چھِ سرینگرٕ، خبر یہِ چھُنہٕ نیرٲنی ڈرٛایورٕے، مےٚ چھُ وۄنۍ ایَرپورٹ واتُن۔ نہ، سوارِ تہِ نَے چھَس نہٕ کینٛہہ، تہٕ تۄہہِ حظ زانہو بہٕ کَتہِ تام۔ ہَو نا، بہٕ نَے زانَتھ نہٕ کینٛہہ۔ بہٕ زانہو تہٕ مےٚ باسان۔ مےٚ چھُنہٕ۔ تُہۍ چھِو خۄجہِ صٲب؟ اَہَن، بہٕ گوٚوُس خۄجہِ صٲب، بہٕ گوٚوُس خۄجہِ صٲب۔ اَدٕ حظ، گوٚو ٹھیٖک۔ اَدٕ ژٕ کَتہِ زانَکھ مےٚ؟ نہ حظ، مےٚ باسان موبایلہٕ پٮ۪ٹھ چھُ مےٚ وٕچھمُت۔ اچھا، اچھا۔ اَدٕ آسہِ، آسہِ، آسہِ۔ بوٗزتھا؟ بہٕ چھُس نا یِمَن دِوان نا قرضہٕ ورضہٕ نا۔ اَہَن حظ، آ۔ تَمہِ وِزِ چھُس بہٕ آسان۔ بوٗزتھا؟ وۄنۍ چھُم آز خۄش باے یُن نا، سۄ چھِنا نٮ۪بر روزان۔ اَہَن حظ۔ سۄ کَتہِ چھِ گَرِ بیٚہوان؟ وۄنۍ کوٚر تٔمۍ فون مےٚ وٕنۍ، دوٚپُن، ہے، بہٕ درٛایَس ییٚتہِ، 4 بَجہِ نیرٕ بہٕ، تٔمِس فٕلایٹ۔ ژےٚ چھےٚ پَتہ یہِ کَر نیرِ وۄنۍ؟ مےٚ چھَنہٕ سوارِ تہِ تیٖژ۔ نیرٲنی، کیٛاہ کَرو؟ بہٕ اوسَے تیٚلہِ تامَتھ بۄنٕے، بہٕ چَمَے چایہِ کَپا اَکھ ییٚتٮ۪تھ۔ سیٖٹ تھٲیزیو بنٛدٕے۔ ہے، نہ، یے خٲلی گٲڑۍ چھِ وۄنۍ، یے خٲلی گٲڑۍ چھِ وۄنۍ۔ ییٚتہِ کَتہِ چھِ سوارِ وۄنۍ ڈرٛایورَن بِچارٮ۪ن؟ وۄنۍ پٮ۪وان دۄہَس پیٛارُن۔ تام کھٮ۪مہٕ بہٕ یَتھ، یِمَن چھُ پٮ۪وان بِچارٮ۪ن ڈرٛایورَن تہِ سوارِ سۄمبراونہِ۔ چھُکھٕے نہٕ کارٕے بِچارٮ۪ن، وۄنۍ کھٮ۪مہٕ بہٕ مسالہٕ ژوٚٹا فِلحال۔ یِمَن چھِ ڈرٛایورَن بِچارٮ۪ن کارٕے، وۄنۍ گوٚو گاڑِ کار تہٕ مۄکلیو ییٚتہِ کٔشیٖرِ منٛز۔ چھُنہٕ یِمَن ڈرٛایورَن تہِ کار کینٛہہ، بہٕ کھٮ۪مَے وۄنۍ مسالہٕ ژوٚٹٕے ییٚتٮ۪تھ، یوٚتام یہِ گٲڑۍ نیرِ۔ یِمَن چھُنہٕ کار تہِ بِچارٮ۪ن کینٛہہ۔ نہ، مسالہٕ ژوٚٹا اَکھ دِ۔ جان پَہَن بَنٲیزِ۔ یِمَن چھُنہٕ ڈرٛایورَن تہِ بِچارٮ۪ن کار وۄنۍ کِہیٖنۍ۔ یہِ کار تہِ مۄکلیو۔ تۄہہِ چھُوا کار ٹھیٖکٕے؟ ہاں؟ ہاں؟ ہے، یہِ پٔرسٕے؟ اما بیگ وٕچھ۔ بیگ، یہِ کٔمۍ نیوٗ بیگ؟ کٔمۍ نیوٗ بیگ؟ ژےٚ ما وٕچھُتھ یَپٲرۍ کرٛہُن بیگ ہٮ۪تھ کانٛہہ نفر ژَلان؟ نفر اکھ درٛاو، دوٚپُن، وۄزُل جاکٮ۪ٹ لگہِ شاید۔ کرٛہُن بیگ اوسُس اَتھس کٮ۪تھ۔ ہاں؟ ژےٚ وٕچھتھا؟ اہن حظ، آ، سُہ گوٚو یَپٲرۍ۔ ہاں؟ یہِ کیٛاہ یَپٲرۍ تُلُے؟ آز دِژ مےٚ أمِس خۄجَس سٮ۪کھ، آز گوٚوُس بہٕ مالا مال۔ ہے لوٚت کر، لوٚت کر، ہے لوٚت کر۔ کیٛاہ سا، کوٚت سا؟ ہے، کیٛاہ سا برونٛٹھ پہمتھ۔ پریشان کوٚرہس۔ کِہیٖنۍ تھوٚوُکھ نہٕ کِراے تہِ۔ ہے خۄجہِ صٲب، کیٛاہ دٔلیٖل؟ پریشان کیٛازِ؟ ژٕ کیٛازِ پریشان؟ ہے پریشان، مےٚ نیوٗکھ پٔرٕس تہِ۔ وَلہ۔ مےٚ نیوٗکھ رۄپیَس 50 لَچھ تہِ۔ ہاے، ہاے، ہاے۔ وۄنۍ گژھٕ ہا بہٕ گرٕ واپس، کِراے تہِ چھَنہٕ۔ وَلہ۔ ہاے، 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 یہِ کَتہِ، یہِ کَتہِ؟ ییٚتی اَڈَس منٛزٕے کُس تام یہِ چَنٛدٕ ژوٗرا، کُس تام بیگ ویگ ہٮ۪تھ ہُتھ۔ ہاے، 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 ذلیل اوسُم کُس تام۔ خۄجہِ بھاے یُن، مےٚ چھُ ایئرپورٹ اوسُم۔ ہاے، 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 ہاے۔ وۄنۍ کیٛاہ کَرٕ، وۄنۍ کیٛاہ؟ وۄنۍ چھَنہٕ کِراے تہِ، وۄنۍ وٕچھ بہٕ ییٚتہِ کیٛاہ کَرٕ، اُدھر اُدھر کینٛہہ۔ چلو، خۄدا کَرِ سہلٕے، خۄدا کَرِ سہلٕے۔ وۄنۍ کَرٕ بہٕ ییٚتٮ۪تھ خۄجہِ بھاے فون۔ خۄجہِ بھاے تہِ آسہِ پریشان۔ تَلہٕ گوٚبرٕ تھوٚد وۄتھ، بہٕ بیٚہمہٕ 2 مِنٹَن۔ تہٕ مےٚ نہ تھوٚو ژوٗرَن کِہیٖنۍ۔ کیٛازِ؟ ژوٗرَن نہ تھوٚوُم کِہیٖنۍ۔ کیٛاہ دٔلیٖل؟ تہٕ وُہ رۄپیَس 50 لَچھ تہِ ٲسِم، بیٚیہِ پٔرٕس ؤرٕس کِہیٖنۍ۔ وَلہ۔ اَوَے۔ وۄنۍ؟ وۄنۍ کَر خۄجہِ بھاے، تٔمِس اوس آز ایئرپورٹ لٔجمٕژ واتنہِ۔ اچھا، ٹھیٖک، ٹھیٖک، چلو ٹھیٖک چھُ۔ ہیلو۔ آ، ژےٚ چھے نہٕ پَیی کیٛاہ دٔلیٖل گٔے۔ رۄپیَس 50 لَچھ ٲسِم ٹرٛانسفر کَرٕنۍ، سُہ نیوٗکھ بیگٕے۔ پٔرٕس ہٮ۪تھ، وۄنۍ چھُنہٕ مےٚ کارڈ تہِ چَندَس، نہ چھُم پونٛسہٕ کانٛہہ۔ وۄنۍ کَر ژٕ مہربٲنی، تُہۍ چھِو وۄنۍ 4:30، 5 بَجے فلایٹ۔ ژٕ مہٕ وۄنۍ یہِ، آز ییٖزِ نہٕ وۄنۍ ژٕ کینٛہہ۔ آ، مےٚ کٔرٕکھ چَندٕ ژوٗر تہِ، پونٛسہٕ تہِ نِیَکھ، چَندو منٛز تہِ یہِ اوس، تہِ تہِ نیوٗکھ۔ وۄنۍ کَر ژٕ مہربٲنی، ژٕ کَر فلایٹ کینسل تہٕ نَیہِ ہفتہٕ ہیٚکَکھ ژٕ یِتھ وۄنۍ۔ آ، ٹھیٖک، ٹھیٖک۔ اچھا، چلو، چلو، چلو۔ یہِ بیگ کیٛازِ نہٕ، 20 لَچھ رۄپیہِ ٲسۍ اَتھ بیگَس منٛز۔ آ، اَسہِ ژھُن تاوَن، پانَس ژھُنُن تاوَن۔ بوٗزتھا؟ وۄنۍ کیٛاہ کَرٕ؟ بوٗزتھا؟ پریشان۔ یِم ٲسۍ آسامٮ۪ن دِنۍ، مےٚ دوٚپ، یِم کَرَکھ بہٕ ٹرٛانسفر فِلحال۔ وۄنۍ کیٛاہ کَرٕ؟ یِم گٔے رۄپیَس 50 لَچھ نی ژوٗرَن، بہٕ کوٚرُس ختم۔ أمۍ خۄجہِ بھاے دَپہِ، وَلہٕ ژٕ کَتہِ تھٕے، اوترَے سوزایَن۔ بہٕ دیٛاوناوَے گۄڈٕ ہسپتال نظر، مےٚ ما گوٚو پریشر۔ ہسپتال چھُ بنٛدٕے، ہاں، آز ہے چھُٹی چھِ۔ وۄنۍ چھُ خۄجہِ بھاے دیُن حِساب۔ وۄنۍ گوٚو وَلہٕ پَرواے، وۄنۍ کیٛاہ کَرو؟ کیٛاہ کَرو؟ یِم ٲسۍ خۄجہِ بھاے اوترَے سوٗزمٕتۍ یِم پونٛسہٕ۔ صاحب اور واتہِ تہٕ أسۍ کَرو پوٗرٕ ایکشن یِمو اَتھ پٮ۪ٹھ، ژےٚ چھُنہٕ ٹینشن کینٛہہ۔ نہ حظ، مےٚ چھُ پوٗرٕ بھروسہٕ اَتھ پُلیٖسَس پٮ۪ٹھ، تُہٕنٛدِس ڈِپارٹمنٹَس منٛز زبردست بھروسہٕ۔ تہٕ مےٚ گٔژھ یہِ کٲم یِنۍ کَرنہٕ، مےٚ چھُ رۄپیَس 20-25 لَچھ گٔے مےٚ راتھ نِیَکھ مےٚ ژوٗرِ۔ وۄنۍ کَرا بہٕ سَر یہِ ہسا یہِ اِنتظارٕے صاحبَس کِنہٕ؟ نہ حظ خۄجہِ صٲب، تۄہہِ نیٖرِو، صاحب واتہِ اورٕ، چَنٛدٕ ژوٗرَس کَڑو نار أسۍ، ژےٚ چھُنہٕ ٹینشن کینٛہہ۔ ییٚلہِ چٲنۍ وۄنۍ ضروٗرت پیٚیہِ، تیٚلہِ کَرو أسۍ فون، تیٚلہِ واتٮ۪کھ ژٕ یور۔ تیٚلہِ نیرٕ بہٕ، ہاں؟ آ، نیٖرِو، نیٖرِو رۄبَس حوالہٕ، کینٛہہ چھُنہٕ ٹینشن مہ ہیٚیِو تُہۍ کِہیٖنۍ۔ پونٛسہٕ گژھن چٲنۍ کُن، ژٕ مہ بَر ٹینشن کِہیٖنۍ۔ اچھا، تیٚلہِ نیرو أسۍ، ہاں؟ نیٖرِو، نیٖرِو رۄبَس حوالہٕ۔ السلام علیکم سر۔ وعلیکم السلام۔ اچھا، گوٚو ٹھیٖک۔ بیٚیہِ سا عرفان صٲب۔ سر، ایپلِکیشن ترٛایہِ حظ ییٚمۍ خۄجہِ صٲب، أمِس حظ کیٛاہ تام پونٛسہٕ لُٹومُت حظ چھُکھ۔ بیٚہہ، بیٚہہ، بیٚہہ۔ اوہ، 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 خۄجہِ صٲب تہِ چھُکھا لوٚٹمُت؟ خۄجہِ صٲب تہِ حظ لوٚٹوکھ۔ سُہ حظ اوس واریاہ نۄقصان گوٚمُت، واریاہ نۄقصان، 50 لَچھ نقدی، بیٚیہِ پٔرٕس ؤرٕس، باقٕے کارڈ وارڈ۔ مارکیٹَس منٛز بیٚیہِ۔ یِمو ژوٗرو تھوٚو نہٕ کِہیٖنۍ۔ یُس حظ ووٚن مےٚ، سُہ اوس فون یِم چھِ تیٖرۍ گان تہِ کران تباہ۔ چھِنہٕ کُنہِ جایہِ گٲڑۍ تھاوان کھڑا اِنسان، تَتھ نِوان ٹٲر کٔڑۍ کٔڑۍ۔ وۄنۍ کیٛاہ کَرو؟ یَتھ چھِ کَرٕنۍ ہر حال میں، یہ سب چور پکڑنا ہوگا۔ بِلکُل سر۔ یِم چھِ اَنٕنۍ سٲری ژوٗر رٔٹِتھ کُنہِ تہِ صوٗرتَس منٛز۔ تہٕ بہٕ تھاوٕ یَتھ دستخط کٔرِتھ۔ ٹھیٖک حظ سر۔ یِم آٹوٗ ژوٗر، تیٖرۍ ژوٗر، گُپن ژوٗر، زنان درٛال ہٮ۪تھ اَنٕنۍ رٔٹِتھ۔ یُس تہِ زنان درٛال آسہِ، چھُنہ پتہ لگان پُلیٖسَس نِش ما چھِ ژوٗرِ روزان۔ یِم چھِ اَنٕنۍ سٲری۔ یِمو چندٕ ژوٗرو چھُ دُنیا کوٚرمُت وٲران۔ یِم نہٕ خۄجَس چھِنہٕ یِم پٔژمٕتۍ۔ یِم چھِنہٕ کانٛہہ کارا کارا دِوان ییٚتہِ کٔشیٖرِ منٛز کرنہٕ۔ ییٖتۍ یِم چندٕ ژوٗر چھِ مَتیمٕتۍ۔ کٲنٛسہِ چھِ آسان 400 چندَس، نیوٗہَس چندَے پرٛٲٹِتھ، سُہ چھُنہٕ کُنہِ لایق روزان پتہٕ۔ اوترٕ تہِ آیہِ اکھ شکایت، اَسہِ نہ حظ چھُنہٕ بنان ہسپتالن منٛز تہِ گژھُن۔ نِوان موبایل، نِوان کیش، نِوان کٲنٛسہِ 400۔ وۄنۍ کیٛاہ کرو؟ مگر ترٛاوٕنۍ چھِنہٕ یِم۔ عرفان صٲب، بیٚیہِ چھِ یِم یہِ ہسا چندٕ ژوٗر مَتیمٕتۍ، یِم چھِنہٕ کُنہِ لایق تھاوان نفرس۔ سُہ کَتھ پٮ۪ٹھ واتہِ پَتہٕ گَرٕ؟ ہسپتالَن منٛز چھِ یِم زیادَے پَہنَتھ کَران ژوٗر۔ بوٗزوا؟ ٹھیٖک حظ سر۔ ہیلو۔ سر، سر، سر۔ بہٕ درٛاس، درٛاس، درٛاس۔ سر۔ السلام علیکم۔ وعلیکم السلام، شاباش میرے شیر۔ وَن سا کیٛاہ اوٚنُتھ ژےٚ آز؟ وَن سا کیٛاہ کوٚرُتھ ژےٚ آز؟ بوٚڑ بار کھۄجہِ اکھ لوٚٹوو مےٚ آز۔ یہِ کیٛاہ؟ سیٚکھ دِژمَس۔ اَتھ منٛز چھُ، ژےٚ چھُ سوشل میٖڈیاہَس پٮ۪ٹھ دیُتمُت 46 لَچھ ہسا نِیَکھ۔ ہتو، یہِ کیٛاہ چھُتھ ژےٚ اوٚنمُت؟ تہٕ حظ، آز ترٛوو مےٚ بوٚڑ بار ڈاکہٕ۔ ہتو، یہِ کیٛاہ چھُتھ ژےٚ اوٚنمُت؟ بوٚڑ بار ڈاکہٕ ترٛوو مےٚ آز۔ ہتو، یِمے چھِ رۄپیَس 45-46 لَچھ۔ ہے، 2 لَچھ ٲسۍ تٔمِس بیٚیہِ پٔرسَس منٛز۔ ہتا، ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ أسۍ چھِ لۄکٕٹۍ مۄکٕٹۍ چندٕ ژوٗر۔ سون کارٕبار چھُ چندٕ ژوٗر۔ أسۍ چھِ ہسپتالن منٛز گژھان، ہسپتالن منٛز وٕچھان بیٖڑ کُنہِ جایہِ، رۄپیَس 500 آسن کٲنٛسہِ چندس، رۄپیَس 1000 آسٮ۪س، رۄپیَس 5000 آسنس، تِمے چھِ أسۍ نِوان۔ بسن منٛز چھِ کھسان، ٹاٹا گاڑٮ۪ن منٛز چھِ کھسان، چندٕ ژوٗر چھِ أسۍ لۄکٕٹ مۄکٕٹ کران۔ ژےٚ ڈاکہٕ دیُتُتھ، ژےٚ ڈاکوٗ، یہِ گوٚو ڈاکوٗ۔ جناب، تتھ پٮ۪ٹھ چھِنہٕ یِوان سگریٹ ڈبہٕ تہِ آز۔ ژٕ کَرٮ۪کھ میون کاربارٕے خراب۔ فون کیٛاہ سا آو؟ ہیلو۔ آ، وَن اسلم۔ کیٛاہ؟ ہتو، یہِ کر؟ دَپان، ییٚمِس خۄجَس ژےٚ یہِ بیگ چھُتھ نیوٗمُت، تٔمۍ چھِ کٔرمٕژ کمپلینٹ۔ صاحب چھُ آمُت خطرناک، دَپان، سُہ چھُنہٕ مانان زٕ کَتھٕ کِہیٖنۍ۔ أمۍ چھِ کٔرمٕژ خۄجَن کمپلینٹ، مےٚ ہسا چھِکھ نِمٕتۍ 46 لَچھ رۄپیہِ۔ صاحب چھُ بَڑٕ خطرناک، سُہ ترٛایہِ نہٕ کینٛہہ، سُہ آسہِ ژھانٛڈان۔ ژٕ وَن تہٕ مےٚ، یہِ کَتٮ۪ن نیوٗتھ ژےٚ؟ ییٚمہِ ساتہٕ ژےٚ پٔرٕس کَتٮ۪ن نیوٗتھ؟ گۄڈٕ کٔرٕتھ نہٕ ژےٚ تٔمِس چَنٛدٕ ژوٗرٕے، پٔرٕس کَتٮ۪ن نیوٗتھَس؟ تٔمِس حظ نیوٗ مےٚ گاڑِ منٛز پٔرٕس۔ بِلکُل گاڑِ منٛز۔ تَمہِ پَتہٕ کِتھ کٔنۍ نیوٗتھ ژےٚ یہِ تٔمِس؟ یہِ کَتٮ۪ن سُہ اوس تٔتھۍ گاڑِ منٛز۔ مےٚ دوٚپُس، بہٕ وَسہٕ بۄن، بہٕ چَمہٕ چایہِ تام۔ ووٚتھُکھ ژٕ بۄن؟ تُہۍ روٗزِو میٛٲنِس سیٖٹَس رٲچھ۔ بِلکُل۔ سُہ تہِ حظ ووٚتھ بۄن، دوٚپُن، بہٕ کھٮ۪مہٕ مسالہٕ لواسا اَکھ۔ اچھا۔ تہٕ جناب، سُہ لوٚگ تَتھ کُنَتھ تہٕ مےٚ دِژ تھپھ۔ بیٖڑ کۭژاہ ٲس؟ دُنیا ٲس بیٖڑ۔ بس، ژےٚ تاوَن ژھُنُتھ، ژےٚ چھُکھ وٕچھمُت دُنیا۔ نہ حظ، تُہۍ کیٛازِ چھِو نہ، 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 ژےٚ پرٛزناونی۔ ژٕ وَن نہ، مےٚ ووت 14 ؤری چَندٕ ژوٗر کَران۔ ییٚتھۍ ٹیٖنہٕ شَڈَس منٛز، ییٚتھۍ ٹیٖنہٕ شَڈَس منٛز چھُس بِہِتھ، پُلیٖسَس چھَنہٕ پَیی چَندٕ ژوٗر کَتہِ چھُ۔ ژےٚ دِمے بہٕ مشورٕ، ژٕ روز أکِس رٮ۪تَس انڈر گراوُنڈ۔ بہٕ وَسہٕ مارکیٹَس منٛز پانَے، بہٕ سنبھالہٕ مارکیٹ پانَے۔ مےٚ درٛاو ییٚتھی۔ وۄستا، مےٚ کَتہِ پونٛسہٕ دِنۍ؟ 10 رۄپیہِ چھےٚ دِنۍ۔ ہے، مےٚ چھِ پونٛسَے دیُن۔ ہے، تُہۍ چھِو اَکہِ کَتھ، تُہۍ چھِو آسان گَرَس یِم پونٛسہٕ کھٮ۪نَس۔ ہے، نہ حظ، تِژھ کَتھ چھَنہٕ کینٛہہ، خۄداے کَرِ ییٚتہِ کُس کار چھُ؟ بہٕ اَنَے دُکاندارَس نِش پھُٹووٹ۔ اچھا، آٹوٗ والٮ۪ن چھُنہٕ کارٕے۔ بہٕ اَنَے دُکاندارَس نِش پھُٹووٹ۔ تَلہٕ حظ، مےٚ دِ 500 پھُٹووٹ۔ ہے، بٔٹوٕ ییٚتہِ۔ اما بہٕ کَتہِ اوسُس؟ بہٕ اوسُس آٹوَس منٛز۔ آ، مےٚ نیوٗ چَندٕ ژورَن چَندٕ ژٔٹِتھ۔ ہے، خٲر چھا؟ ژٕ کیٛازِ دَوان؟ ہے، مےٚ نیوٗ چَندٕ ژورَن چَندٕ ژٔٹِتھ، ژٕ وَن مےٚ وٕنکٮ۪ن کِہیٖنۍ۔ ہے، وَن تہِ، خٲر چھا، خٲر چھا؟ چَندٕ ژورَن نیوٗ چَندٕ ژٔٹِتھ، بہٕ وٕچھنے ہوٚتَس آٹوٗ، سُہ ما کھوٚت آٹوَس۔ نیر سا، نیر سا، ہے، کیٛاہ پَتہ ہو۔ فِکرِ چھِ وۄنۍ، تھاوو أمِس نظرٕے، نظرٕے تھاووس، یہِ کوٚت گژھِ۔ کیٛازِ چھُ سُنسان بازر، کیٛازِ بنٛد ییٚتہِ؟ ہہ؟ کیٛازِ مارکیٹ چھِ سٲلِم بنٛد؟ کیٛاہ سا؟ ژٕ ییٚتی روزان؟ اہن حظ، ییٚتی چھِ روزان۔ ییٚتہِ کیٛازِ مارکیٹ بنٛد؟ ییٚتہِ حظ چھِ یِم ڈاکوٗ مَتیمٕتۍ چَندٕ ژوٗر، اَمی موٗجوٗب چھِ یِم دُکان بنٛد، یِم چھِ کھوژان دُکاندار دُکان ترٛاونَس بِچار۔ اچھا۔ تہٕ تَمی موٗجوٗب یِم دُکان بنٛد۔ ییٚتہِ چھِ واریاہ قٕسمو تَمی کوٚرمُت۔ اہن حظ۔ یِمن چھُ ڈر، گردن ما پھِرِ اورٕ یورٕ، یورٕ گژھِ۔ گردن ما پھِرن اورٕ یورٕ تہٕ یِم یورٕ گژھن چیٖز گژھن چیٖز غٲب۔ اَمی مۄکھٕ چھُ مارکیٹ بنٛد۔ آ، وجہ چھُ یِہوٚے۔ یوٗت چھا ڈر تھوٚمُت چَندٕ ژورَن؟ اچھا، نیر ژٕ خۄدایَس حوالہٕ، ہہ؟ السلام علیکم۔ وعلیکم السلام۔ سر، چھِو حظ ٹھیٖک پٲٹھۍ؟ اہن، اہن، ٹھیٖک پٲٹھۍ۔ سر، بہٕ گٔیاوُس دفتر، تُہۍ ٲسوٕے نہٕ تَتہِ۔ ژےٚ کیٛاہ کرنہِ اوسُے دفتر؟ بہٕ تہِ حظ سوٗزُس سر ڈپارٹمنٹن أہنٛدی اَمی خٲطرٕ۔ اچھا، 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 اچھا۔ صُبحس کریاو مےٚ فون، مےٚ سوٗزُن سپیشلی نفر۔ بِلکُل حظ سر، ییٚتہِ چھُ چَندٕ ژورو آنتک متومُت۔ آ، بہٕ تہِ حظ چھُس سر اَمی ڈپارٹمنٹُک۔ مگر مےٚ چھُ باسان ژےٚ ما شک کیٛاہ تام۔ نہ حظ سر، تُہۍ مہٕ کٔرِو شک، بہٕ چھُس اَمی ڈپارٹمنٹُک نفر حظ سر۔ چلو پَکھ مےٚ سۭتۍ، بہٕ کَرٕ ژےٚ تھوڑا۔ چلو سر، پٔکِو سر۔ آ۔ کر کٲم۔ اہن حظ سر۔ وۄنۍ دفتر ژٕ لاگ وردی۔ اہن حظ سر۔ أمِس خۄجَس چھِ گٔمٕژ واریاہ بٔڑ ژوٗر۔ کینٛہہ نہ حظ سر۔ خۄجہِ صٲبَس ویرفِکیشن۔ کینٛہہ نہ حظ سر، مگر پَرواے۔ اہم تہٕ زیادٕ مسلہٕ چھُ اَسہِ یہِ چَندٕ ژوٗرِ ہُنٛد۔ بِلکُل حظ سر، بِلکُل سر۔ چَندٕ ژوٗرو چھُنہٕ، یِمو چھُنہٕ زُرنومُت کینٛہہ۔ بوٗزتھا؟ بِلکُل سر۔ آ، ژٕ کر کٲم، اہن حظ سر، دفتر واتَکھ نا ژٕ، گۄڈٕ لٲگۍ زِ وردی۔ بِلکُل سر۔ اَمہِ پَتہٕ کَرَکھ ژٕ کٲم، خۄجہِ صٲبَس گژھکھ تَتہِ، تٔمِس کَرَکھ ویرِفِکیشَن، تٔمِس چھِ ترٛٲومٕژ ایپلِکیشَن۔ بِلکُل سر۔ تٔمِس چھِ ژوٗر گٔمٕژ 50 لَچھ، 2.5 لَچھ کیٛاہ تام، یہِ وٕچھ تہٕ یہِ کَر ژٕ تٔمِس ویرِفِکیشَن۔ شہرٕے چھِکھ رٔٹمٕتۍ یِم گاڑِ ژوٗر۔ میٛانٮ۪ن پونٛسَن تہِ آسی پُرسان زبردست، زبردست پُرسان آسی۔ او، یِمَے، دَپان یِم چھِ باغ تہِ نِوان لُٹٲیِتھ۔ أتھۍ چھِو حظ ہے؟ کُس حظ چھُو؟ تَلہٕ حظ نٮ۪بر نیٖرِو۔ اَژھ حظ، اَژھ حظ یوٗرۍ۔ ہے، نیر حظ نٮ۪بر، اورٕ کُس اَژی اَندر ہے؟ نیر حظ نٮ۪بر۔ اچھا، اچھا، یہِ کیٛاہ درٛاس، یہِ کیٛاہ درٛاس، یہِ کیٛاہ درٛاس۔ السلام علیکم۔ وعلیکم السلام۔ تُہی چھِو حظ خۄجہِ صٲب؟ اہن حظ، خۄجہِ صٲب گوٚو۔ تۄہہِ ٲسوٕ نا دفترس منٛز یہِ ایپلِکیشن ترٛٲومٕژ حظ؟ اہن حظ، مے ترٛٲو۔ تہٕ صاحبس نِش حظ۔ آ۔ تہٕ تۄہہِ ٲسوٕ حظ یہِ کٔرمٕژ کٲم، تۄہہِ ٲسوٕ کیٛاہ تام پوٚرُس ووٚرُس لُٹومُت؟ پوٚرُس تہِ حظ، تَتھ منٛز ٲسۍ 2-2.5 لَچھ رۄپیہِ آسن۔ 2-2.5 لَچھ رۄپیہِ ٲسۍ تۄہہِ پوٚرسَس منٛز؟ مےٚ چھِ سٲرٕے پَتہ، مےٚ چھِ سٲرٕے حظ پَتہ۔ بیٚیہِ نیوٗکھ بیگ، تَتھ منٛز ٲسۍ 50 لَچھ رۄپیہِ۔ مےٚ حظ چھِ پَتہ سٲرٕے۔ تہٕ یہِ کِتھ کٲٹھۍ کیٛاہ نیوٗکھ یہِ؟ تۄہہِ ما چھو؟ ہَتہٕ حظ، مےٚ سۭتۍ، مےٚ اوس گژھُن خۄجہِ باے، مےٚ اوس خۄجہِ باے نیب۔ بِلکُل۔ تٔمِس ٲس حظ۔ فٕلایٹ تَمہِ ساتہٕ۔ بِلکُل، بِلکُل۔ بہٕ کھوٚتُس گاڑِ تہٕ اَتھ منٛز کھوٚت نفرا، مےٚ دوٚپ، یہِ چھُ عزت دارٕے۔ تٔمۍ لُٹوو گۄڈٕ چَندٕ۔ اَمہِ پَتہٕ ووت، دوٚپُن، ہے، بہٕ چَمَے چایہِ کَپا۔ مےٚ تہِ دوٚپ، ہے، گٲڑۍ چھَنہٕ نیران، یِمَن چھُنہٕ کار تیوٗت کینٛہہ۔ اَہَن حظ۔ اَتھ منٛز سوٲری۔ تہٕ بہٕ تہِ کھٮ۪مہٕ تانۍ لَواس ژوٚٹا۔ اَتھ بیگ تھوٚو مےٚ پَتھر تہٕ چَندٕ ژوٚر آو ہۄپٲرۍ تہٕ تِمو مۄکلوو، کوٚرُکھ خۄجے صاف۔ تَلہٕ حظ خۄجہِ صٲب، ژٕ یوٚتَن پَہَن نہِ ژٕ نٮ۪بر کُن نیر۔ گوٚو، تۄہہِ لُٹٲیوٕ چَندٕ ژوٗرَن؟ اَہَن حظ، چَندٕ ژوٗر چھِ مَتیمٕتۍ زبردست پٲٹھۍ، یِم چھِنہٕ کِہیٖنۍ زٕرناوان یِم کٲنٛسہِ چَندَس منٛز۔ بہٕ تہِ حظ سوٗزُس صاحبنٕے ویرفِکیشن کَرٕنۍ، بہٕ اوسُس أتھۍ، ترٛاوہوکھا یِم، ترٛاوو نار، کَڑہوکھ۔ نہ حظ، مہربٲنی کٔرِتھ یِم ژوٗر أنۍہوکھ سٲری رٔٹِتھ، کَمہِ قٕسمُک ژوٗر آسہِ۔ یِمو چھُنہٕ کِہیٖنۍ، یِم چھُ آتنٛک مچومُت یِمو ژوٗرو۔ ہے، نار کَڑہوکھ کَنو کِنۍ نار، تۄہہِ کَتہِ چھو تَملان؟ مےٚ کٔر ویرفِکیشن تیٚلی، بہٕ سوٗزُس صاحبن ویرفِکیشن کَرنہِ، ژٕ مہ ہےٚ ٹٮ۪نشن، نیٖرِو تُہۍ خۄدایَس حوالہٕ وٕنکٮ۪ن، أژِو اَندر۔ تہٕ یِمن کَڑو نار کَنو کِنۍ، یِم أنۍہوکھ رٔٹِتھ۔ نہ، مےٚ صاحبَس پٮ۪ٹھ زبردست بھروسہٕ چھُ، اَتھ ڈِپارٹمنٹَس پٮ۪ٹھ زبردست بھروسہٕ۔ یِم نے ترٛاون نہٕ کٲنٛسہِ ژوٗرَس یَلہٕ، ییٚتہِ نے گژھِ۔ تُہۍ مہ ہیٚیِو ٹٮ۪نشن، نیٖرِو تُہۍ خۄدایَس حوالہٕ، بِہِو تُہۍ أنٛدرٕ کَنہِ، بہٕ نیرو۔ تہٕ یِمن کَڑو کَنو کِنۍ نار، تُہۍ کیٛازِ چھِو تَملان؟ آ، بِلکُل، بِلکُل۔ نیٖرِو خۄدایَس حوالہٕ، تُہۍ نیٖرِو خۄدایَس حوالہٕ۔ یہِ حظ سر۔ ییٚتی روزان؟ اہن حظ سر۔ کٲم کیٛاہ چھُکھ کران؟ بہٕ حظ سر کران یِہوٚے موٚزوٗریا ووٚزوٗریا۔ مےٚ نہ حظ چھُنہٕ باسان ژٕ چھُکھ موٚزوٗرۍ کران۔ سر، موٚزوٗری حظ چھُس کران۔ ژٕ مےٚ سۭتۍ، بہٕ وٕچھے ژٕ کرہے تھوڑا پوچھ تاچھ ہیوٗ، یہِ مارکیٹس منٛز کیٛازِ چھُ یہِ ژوٗر ووٗر گژھان؟ نہ حظ سر، موٚزوٗری حظ چھُس کران سر۔ تہٕ مےٚ نہ حظ چھُ باسان ژٕ چھُکھ موٚزوٗرۍ کران۔ ہے نہ حظ، بیٚیہِ کیٛاہ سر؟ یِتھ پٲٹھۍ باسان زبردست گونٛڈ، ژٕ کیٛاہ چھُکھ تھاوان یِمن؟ ہے نہ حظ سر، بیٚیہِ نہ حظ کِہیٖنۍ، موٚزوٗری حظ کران، پنُن موٚزوٗرۍ دۄہ۔ نہ، نہ، ژےٚ کرٕ بہٕ تھوڑا پوچھ تاچھ ہیوٗ۔ ژےٚ مارکیٹٕے برباد گوٚمُت۔ نہ حظ سر، ییٚلہِ تۄہہِ باسان چھُو، تُہۍ وٕچھِو حظ سر۔ پوٚزُے وَن، پوٚزُے۔ اہن حظ سر، موٚزوٗری کران، بیٚیہِ نہٕ کِہیٖنۍ حظ سر۔ ہو، یِنہٕ پتہٕ۔ نہ حظ سر، نہ حظ، ییٚلہِ تُہۍ وٕچھِو حظ سر، تُہۍ کٔرِو پوچھ تاچھ کٔرِو حظ سر تُہۍ۔ تُہۍ کٕم حظ سر؟ خُفیہ پُلیٖس۔ خُفیہ پُلیٖس حظ سر۔ آ، اَمی۔ دپ سر، تُہۍ چھِو خُفیہ پُلیٖس۔ آ۔ پنُن موٚزوٗرۍ دۄہ کران حظ سر، باقٕے نہٕ کِہیٖنۍ۔ تہِ وٕچھ نا بہٕ، تہِ وٕچھ نا بہٕ۔ بِلکُل حظ، بِلکُل حظ سر۔ أسۍ چھا ہنٛگہٕ تہٕ منٛگہٕ یہِ ہسا وَنان کٲنٛسہِ کینٛہہ؟ بِلکُل حظ سر، بِلکُل۔ بِلکُل۔ کیٛاہ چھُ یہِ؟ یہِ حظ سر، سر، یہِ حظ نٔر، سر، یہِ حظ نٔر۔ سر، یہِ حظ نٔر۔ یہِ کیٛاہ چھُ یہِ؟ یہِ حظ سر، یہِ چھِ لگان یہِ عٲرق وٲرق وۄتھراونس، کامہِ پٮ۪ٹھ چھِنہ آسان حظ سر۔ تہٕ نہ، یہِ آسٮ۪کھ تَمی ساتہٕ دِوان، ییٚمہِ ساتہٕ کانٛہہ ژوٗر آسٮ۪کھ ژٕ کران۔ نہ حظ سر، بہٕ چھُس یہِ عٲرق وٲرق لگان وۄتھراونس حظ سر، عٲرق وٲرق وسان یِم کامہِ وامہِ سۭتۍ حظ، تیٚلی چھُس پتہٕ ییٚمہِ سۭتۍ عٲرق وۄتھراوان۔ اچھا، وَل۔ ہاے خۄداے، گٲڑۍ چھَنہٕ کانٛہہ یِوان، گاڑی کھسہٕ ہا۔ کوٚٹھۍ تھٔکۍ، کوٚٹھۍ پھٕٹۍ، کیٛاہ گوٚوس خۄدایا۔ ہے لوٚتُے، لوٚتُے، ہے گوٚبریا، لوٚتُے، لوٚتُے۔ خۄداے کری رُت، ہوٚتَس تام تُلہِ ہے۔ ہے، بہٕ اوسُس ییٚتی کامہِ رَژھ ٲسٕم، مےٚ تھایہِ زنٛگہٕ۔ اچھا۔ اَدٕ کیٛاہ گوٚبریا۔ بسم اللہ الرحمن الرحیم۔ آے خۄداے تھٲینَے صحت۔ میون رۄبہِ تاجدار تھٲینَے صحت گوٚبریا۔ صحت تھٲینَے، صحت کٲمِل تھٲینَے میون خۄداے۔ ہے، یہِ کیٛاہ برونٛٹھ پَہمَتھ، برونٛٹھ پَہمَتھ، برونٛٹھ۔ کھالُن سا، کھالُن سا گوٚبریا، وَل کھس سا گوٚبریا، کھس سا، کھس سا، کھس سا۔ ہے، لوٚتُے پَہَن، لوٚتُے پَہَن، مےٚ ترٛاو ییٚتنٕے۔ ہے، وَسُن چھا، وَسُن چھا، ترٛاوُن، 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 کینٛہہ چھُنہٕ پَرواے، ترٛاوُن۔ نیٖرِو حظ، نیٖرِو حظ، ترٛاوُن سا، ترٛاوُن سا۔ نیر سا خۄدایَس حوالہٕ۔ أمِس بٕڈَس تھوٚو مےٚ توتہِ بینکَس نِش دھیان۔ مےٚ نظر یَتھ منٛز کوٗتاہ چھُ أمِس۔ او، أمِس حظ چھِ برابر رۄپیَس 20,000 یَتھ منٛز۔ سٮ۪کھ دِژمَس آز، ترٛاوُس آز کامہِ دۄہ۔ ہے عزت، ہے ژےٚ خۄداے تھاوُن عزت۔ گوٚبریا، نیر خۄدایَس حوالہٕ، نیر، ترٛوو مےٚ خۄدایَس حوالہٕ۔ شُکُر خۄداے تعالیٰ ہَس کُن، أنۍ مےٚ یِم رۄپیَس 20,000 کٔڑِتھ اَتھ بینکہٕ پٮ۪ٹھ۔ ییٚتہِ ٲسۍ اَنٕنۍ گَرِ چیٖز ژور۔ شُکُر تٔمِس ذاتِ پاکَس کُن۔ او گوٚبریا، گوٚبریا، تَلو نٮ۪بَر نیر۔ یِم رۄپیَس 20,000 رَٹٮ۪کھ، یِم اَنے مےٚ بینکہٕ پٮ۪ٹھ کٔڑِتھ۔ او زہرے چھُ یہِ حظ لُٹومُت۔ مےٚ ٲسۍ یَتھ ٹوپہِ منٛز تھٲومٕتۍ۔ مےٚ کَتٮ۪ن پیٚیہِ یِم ؤسۍ؟ بہٕ کھوٚتُس ہَتٮ۪ن شاید سکوٗٹرَس، مےٚ ما پیٚیہِ نی تٔمۍ نفرَن یُس پٔتۍ کِنۍ کھژیٛاے سکوٗٹرَس۔ ہاے میٛانیُک، مےٚ باسان شک چھُ، مےٚ پھٕٹۍ وۄنۍ زنٛگہٕ۔ وۄنۍ دِمہٕ بہٕ نظر ہَتٮ۪ن، سُہ چھُ اوسمُت شاید چنٛدٕ ژوٗرٕے۔ وَلہٕ وۄنۍ دِمہٕ بہٕ نظر۔ دٮ۪و رَٹان تٔتنٕے، وَنان ہٕنٛز شہامت، ہاے خۄداے۔ السلام علیکم۔ وعلیکم السلام۔ سر، اَصٕل پٲٹھۍ حظ؟ سر، تُہۍ ؤنۍتو مےٚ، یہِ چھِ یہِ بایکَن ہُنٛد یہِ، یِم آسہٕ مےٚ اوترٕ سیٖز کَرِمَژٕ حظ، چھِ مےٚ چالان کوٚرمُت کورٹَس حظ۔ کورٹَس کوٚرُتھ چالان؟ اَہَن حظ۔ یہِ گٔے جج صٲبٕنۍ کٲم۔ ٹھیٖک حظ چھُ۔ اَسہِ چھِ رَٹٕنۍ آسان یِم ہیلمٹ بغٲر ما چھُ، کاغذو بغٲر ما چھُ۔ ٹھیٖک چھُ۔ ژوٗرِ ہِنٛز ما چھِ رَٹٕنۍ۔ یہِ حظ پَے۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، مارکیٹَس منٛز کیٛاہ رُجحانا چھُ وٕنکیٚس؟ مارکیٹ چھُ بِلکُل ٹھیٖک، مارکیٹَس منٛز چھِ آز کٲم وٲم کَران اَصٕل پٲٹھۍ۔ خۄش چھا، خۄش چھا؟ آ، خۄش چھِ سٲری۔ یہِ دَپہِ ژےٚ ہے ژوٗر ووٗر دِمو نہٕ، ژوٗر گژھِ نہٕ أزکہِ پَتہٕ کُن۔ مےٚ حظ ووٚن یِمَن، بہٕ اوسُس تھوڑا گوٚمُت چھُٹی پٮ۪ٹھ، مےٚ اوس آوریر۔ وۄنۍ گژھِ نہٕ کینٛہہ، وٕنکیٚن چھِ اَصٕل پٲٹھۍ خۄش تہٕ خۄشحال چھُ وٕنکیٚن مارکیٹ سورُے حظ۔ اچھا۔ دوٚپ، یہِ ہسا یہِ گوٚو، لُکھ چھِ خۄش۔ آ، دوٚپ، یہِ چھُ یِتھَے پٲٹھۍ گژھِ لُکَن سۭتۍ تعاوُن کَرُن۔ ٹھیٖک حظ۔ لُکھ گژھن خۄش تھاوٕنۍ۔ اَہَن حظ، اَہَن حظ۔ تاکہِ یہِ حالت یۄس کہرام یِم چنٛدٕ ژوٗر کَران نہ حظ، یِم نہ حظ اَکھ چنٛدٕ ژوٗر کَران چھِ۔ یہِ ہسا دِمَے ژےٚ بہٕ ہفتَس اندر اندر سورُے بَیو۔ آ، یِمَن چھَکھ سٲری تیٖر ژوٗر تہِ۔ تمام، تمام، تمام۔ نہ، مےٚ نِش شکایت وٲژ مےٚ نِش واریاہ لَٹہِ، کانٛہہ گَرٕ چھُ باغ تہِ بَناوان نوٚو، تَتہِ چھُس راتھ کیُتھ یِوان تِم نِوان۔ کینٛہہ چھُنہٕ پَرواے، ییٚمہِ قٕسمُک تہِ ژوٗر آسہِ۔ یِم اَنہٕ بہٕ، یِم چھِ سورُے ڈرٛگ وٲلۍ کَران یہِ، یِم اَنہٕ بہٕ یُس تہِ قٕسم آسہِ، مےٚ نِش چھُنہٕ کینٛہہ۔ یِم اَنہٕ بہٕ سٲری، سٲری، سٲری رٔٹِتھ۔ تہٕ ہُہ گٔے بایکَن ہٕنٛز کٲم، گٔے جج صٲبٕنۍ کٲم۔ ٹھیٖک حظ، ٹھیٖک حظ۔ اَتہِ پٮ۪ٹھ، ہہ؟ ٹھیٖک حظ۔ اَسہِ تام اوس اَنُن یِم۔ ٹھیٖک حظ، ٹھیٖک حظ۔ بیٚیہِ چھُ مےٚ راتھ اوٚنمُت مارکیٹ منٛز لٔڑکہٕ اَکھ۔ ٹھیٖک حظ۔ سُہ باسیو مےٚ گُنڈے پَہنَتھ۔ نہ، سُہ چھُ اَصٕل لٔڑکہٕ حظ۔ تہٕ سُہ درٛاو اَصٕل۔ اَہَن حظ، اَہَن حظ، اَہَن حظ۔ تٔمِس کٔر مےٚ ویرِفِکیشن، ٹھیٖک۔ سُہ اَنتَن یوٗرۍ۔ ٹھیٖک حظ سر، اوکے سر۔ سر، تُہۍ ؤنۍتو مےٚ اَکھ چیٖز۔ آ، وَن سا۔ راتھ دۄہ چھُس بہٕ محنت کران۔ ٹھیٖک۔ عیٖذ دۄہ چھُس نہٕ بہٕ گرٕ گژھان۔ ٹھیٖک۔ راتس چھُس بہٕ ہُشارَے آسان۔ تُہۍ ؤنۍتو مےٚ، مےٚ گژھیٛا وۄنۍ پرموشن؟ تہٕ اَصٕل کٲم چھُکھ ژٕ کران۔ ٹھیٖک حظ۔ سون مِشن چھُ، خُفیہ پُلیٖسُک مِشن چھُ، لُکن گژھِ نہٕ کُنہِ قٕسمٕچ تنگی روزٕنۍ۔ کِہیٖنۍ حظ۔ وٕچھ سا، ژےٚ اوٚنُتھ زنان درٛال رٔٹِتھ تہٕ کٲم گٔے، مسلہٕ گوٚو حل۔ ٹھیٖک۔ یِتھَے پٲٹھۍ چھُے ژےٚ اَنُن چندٕ ژوٗر رٔٹِتھ۔ سۄ گٔے میٛٲنۍ کٲم۔ تِم کَمہِ قٕسمٕکۍ ژوٗر آسن، مگر خاص طور چھُ اَنُن یہِ چندٕ ژوٗر رٔٹِتھ۔ چندٕ ژوٗر اَنو۔ یِم بٔڑۍ ڈاکہٕ، یِم خرابٕے کران ہسپتالن منٛز، أمِس چھِ مےٚ نفری پتہٕ تھٲومٕژ۔ مارکیٹن منٛز کران چندٕ نِوان لوٗٹِتھ، کُنہِ لایق نہٕ تھاوان۔ سر، أمِس چھُ مےٚ زال تھوٚومُت لٲگِتھ، یہِ پھسہِ زالَس منٛز، اَکھ ہفتہٕ لَگہِ أمِس، دِمَے ژےٚ بہٕ ویلڈِٹی، اَنہٕ بہٕ چانہِ کَتھِ منٛز۔ چندٕ ژوٗر اَنہِ ہن ژٕ تہٕ ژٕ بَناوَتھ بہٕ اِنسپیکٹر۔ ٹھیٖک حظ سر۔ آ۔ Okay sir. چلو۔ السلام علیکم سر۔ وعلیکم السلام۔ چھُو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ کیٛاہ حظ ووٚنوٕ مےٚ یہِ نفر؟ آ، یہِ اوس راتہٕ پٮ۪ٹھ بنٛدٕے۔ اَہَن حظ سر۔ ژےٚ کوٚرُتھ أمِس پوٗچھ تاچھ ووٗچھ تاچھ کینٛہہ ویرِفِکیشن؟ أمِس حظ کٔر مےٚ ویرِفِکیشن، یہِ چھُ نارملٕے نفر، أمِس کوٚر مےٚ، مطلب، یہِ چھُ واریاہ اَصٕل نفر۔ نو، نارملٕے کیٛاہ مطلب گوٚو؟ مطلب نارمل چھُ یِتھ کٔنۍ، اَکھ چیٖز چھُ وان پٮ۪نشن پٮ۪ٹھ بیٚہوان، باقٕے چھُ یہِ نفر اچھا، ٹھیٖک۔ تیٚلہِ کران شک لوٗکھ۔ آ، باقٕے چھُ یہِ نفر حظ ٹھیٖک، بِلکُل ٹھیٖک۔ نہ، اوکے، یہِ چھُ یہِ۔ اوکے، اوکے، اوکے سر، أمِس کوٚر مےٚ پانٛژَن شیٚن نِش کوٚر مےٚ ویرِفِکیشن، یہِ چھُ نفر حظ اَصٕل۔ یہِ چھُ گرِ پَنُن کٲم وٲم کران، شُرٮ۪ن بٲژَن پَکناوان اَصٕل پٲٹھۍ۔ ٹھیٖک۔ البتہ وۄنۍ چھِ یِژٕے یوت پرابلم، وان پٮ۪نشن پٮ۪ٹھ چھُ آسان بِہِتھ، لُکھ چھِ شک کران أمِس۔ ژٕ کیٛازِ چھُکھ وان پٮ۪نشن پٮ۪ٹھ بیٚہوان؟ باقٕے چھُ سر، ٹھیٖک۔ کامہِ پٮ۪ٹھ حظ چھُس یِوان 6 بجہِ کالچن، پَتہٕ چھُس پَہرَس کھنٛڈَس حظ بیٚہوان سر، وۄنۍ کَرٕ نہٕ یہِ غلطی حظ کینٛہہ۔ نہ، غلطی گژھِ نہٕ کَرٕنۍ، وان پٮ۪نشن پٮ۪ٹھ بیٚہوان، یِمَے ژوٗر پوٗر وغٲر شغٲر اوٗرۍ ژھایَن پھایَن، پَتہٕ کَران چَندٕ ژوٗر کَران تِم۔ سر، گٔے غلطی وۄنۍ، وۄنۍ کَرٕ نہٕ کینٛہہ، وۄنۍ چھُس بہٕ پَنُن موٗزوٗرۍ دۄہ کَران، باقٕے چھُنہٕ۔ کَتھ بوزٕ، ژٕ بیٚہہ پَتھر۔ اَہَن حظ سر۔ ہاں، ژٕ کیٛازِ یِمَن وان پٮ۪نشن پان پٮ۪نشن پٮ۪ٹھ بیٚہوان؟ سر، کالچن چھِ گژھان تھوڑا ژیر، پَتہٕ چھُس تٔتنٕے واشرَس حظ کَڑان، بہٕ کَرٕ نہٕ وۄنۍ۔ نہ، ژیر گَرِ چھی نا ژےٚ، گَرِ کُس کُس چھُے؟ سٲری حظ سر، شُرۍ بٲژ چھِ۔ اَدٕ شُرٮ۪ن منٛز گژھِ بِہُن۔ بس سر، غلطی گٔے، وۄنۍ کَرٕ بہٕ تی حظ أزکہِ پٮ۪ٹھ۔ ژےٚ کَرے بہٕ نصیحت، وانہٕ پٮ۪نجَن پٮ۪ٹھ گژھِ نہٕ بِہُن۔ اَہَن حظ۔ پَنٕنۍ کٲم گژھِ کَرٕنۍ اَصٕل پٲٹھۍ۔ ژےٚ پٮ۪ٹھ چھُ شک اوس گژھان، ژٕ اوسُکھ ہۄتھ وانَس پٮ۪ٹھ تہِ آسان، یَتھ وانَس پٮ۪ٹھ تہِ آسان، ہۄتھ گلی منٛز تہِ آسان، تہِ گژھِ نہٕ کَرُن۔ بِلکُل حظ۔ مےٚ اوس یہِ گوٚمُت چھُٹی پٮ۪ٹھ۔ یہِ ترٛایہِ نہٕ أکِس ژوٗرَس تہِ یَلہٕ۔ بِلکُل حظ۔ دَپٮ۪کھ، اَکھ چَندٕ ژوٗر ما بَچہِ یا گُپَن ژوٗر ما بَچہِ یا تیٖر ژوٗر ما بَچہِ، یِم چھِ باغ بَناوان کانٛہہ، دِوان نٔو نِہٲلۍ، نٔے کُلۍ دِوان، تِم تہِ چھِ راتھ کیُتھ دِوان، تِمو منٛز تہِ بَچہِ نہٕ کانٛہہ۔ اَہَن حظ سَر، صحیح کَتھ۔ آ، یہِ تھٲیزِ خاص خیال۔ بوٗزتھا؟ بِلکُل حظ سَر۔ اَدٕ کَتھ بوزٕ، ژٕ اوٚنُکھ اَسہِ رٔٹِتھ، مگر ژٕ درٛاکھ اَصٕل نفر، ژٕ ترٛووُکھ اَسہِ یزتہٕ سان بیٚیہِ یَلہٕ۔ پُلیٖس چھُنہٕ ہنٛگ تہٕ منٛگ رَٹان نفرَس، نہ لایَس، نہ تھایَس بنٛد، نہ کانٛہہ چیٖز، یوٚتَتھ تام نہٕ کانٛہہ جُرُم کَرِ۔ بیٚیہِ چھُ پُلیٖسَس نظر آسان، أمِس کِتھ پٲٹھۍ نیرِ تیٚلہِ سُراگ؟ راتھ اوسُکھ ژٕ پھیران مارکیٹَس اَنٛد کُن بیٚہوان، دٔجال تھٲومٕژ أنٛدٕرۍ کِنۍ، پَتہٕ کیٛاہ تام۔ تہِ گژھِ نہٕ کَرُن کِہیٖنۍ، بہٕ آیَس وٕچھَتھ مارکیٹَس منٛز تِتھ کٔنۍ۔ یہِ حظ گٔے غلطی سَر، وۄنۍ حظ گٔے غلطی۔ آیَنٛدٕ کَرٮ۪کھ نہٕ کینٛہہ۔ نہ حظ سَر، نہ حظ۔ وۄنۍ نہٕ زانٛہہ، وۄنۍ۔ نیر، ہے، نیر۔ آ، پُلیٖس چھا ترٛاوان کٲنٛسہِ؟ نیر، ژَل۔ بِلکُل حظ سَر، وۄنۍ گٔے غلطی، وۄنۍ کَرٕ نہٕ ترٛاوُن سا، ترٛاوُن سا، ترٛاوُن سا۔ ہے، نیر، ژَل، ہے۔ وۄنۍ کَرٕ نہٕ دُبارٕ۔ ہے، ترٛاوُن نا تیٚلہِ۔ ترٛاوُن سا۔ نیر حظ سَر۔ السلام علیکم۔ وعلیکم۔ بہٕ درٛایوس اوٗرۍ سَر۔ ٹھیٖک پٲٹھۍ، خٲرٕے اوسا؟ آ، مارکیٹ تام گژھٕ ہا۔ تُہۍ ؤنۍتو مےٚ، خۄجہِ صٲب گوٚکھا ژٕے؟ آ، خۄجہِ صٲب گوٚژھ بٕے۔ ژےٚ چھےٚ تھٲومٕژ دفتر ایپلِکیشن اکھ۔ اَوا، اَوا، اَوا۔ ژےٚ چھُے تَتھ پٮ۪ٹھ لیوٗکھمُت، مےٚ ہسا رٲے 16 لَچھ رۄپیہِ۔ آ، رٲے، اَدٕ کیٛاہ رٲے 16 لَچھ؟ یِم کَتہِ رٲے ژےٚ یِم 16؟ یِم رٲے مےٚ مارکیٹ، یہِ ہسا 16 لَچھ رۄپیہِ۔ مےٚ اوس گژھُن، تَمہِ ساتہٕ تہِ اوس مےٚ خۄجہِ بایہِ ہِنٛزٕے کٲم، مےٚ ٲس خۄجہِ بایہِ نیب، بہٕ گوٚیوس، مےٚ تُلۍ، مےٚ ٲسۍ تِم ٹرٛانسفر کَرٕنۍ پونٛسہٕ۔ مےٚ دوٚپ، بہٕ کَرٕ اَپٲری ٹرٛانسفر۔ مےٚ وَن تہٕ۔ گۄڈٕ کھوٚت نفر گاڑِ منٛز، بہٕ تہِ اوسُس گاڑِ منٛزٕے۔ راتھ اوسوٕ تۄہہِ مےٚ اکھ نفر تُہُنٛد نفر آو راتھ، آ۔ ویرِفِکیشن کرنس اوسوٕ بہٕ چھُس زبردست شُکُر گُزار اَمہِ ڈِپارٹمنٹُک، پُلیٖسُک چھُس بہٕ زبردست شُکُر گُزار۔ مےٚ وَن تہٕ، ژےٚ چھِتھ لیٖکھمٕتۍ یَتھ پٮ۪ٹھ 16 لَچھ رۄپیہِ ہسا نِیَکھ مےٚ مارکیٹس منٛز۔ ییٚتہِ نَے لُکن زہر کھٮ۪نَس اوس پونٛسہٕ، ژےٚ کَتہِ أنِتھ تِم رۄپیَس 16 لَچھ؟ مےٚ وَن گۄڈٕ أتھۍ کَتھ جواب۔ نہ حظ، ژٕ وَن مےٚ، بہٕ چھُس کران عارت کٲم۔ اچھا۔ ییٚتہِ چھُس بہٕ عارت کٲم کران، مگر اصلی چھُ مےٚ پتہٕ تتہِ خۄجہِ بایی کار چلاوان۔ ٹھیٖک۔ مےٚ چھُ 1 1 کرور تہِ ہٮ۪کان وٲتِتھ۔ ژےٚ چھُے ایپلِکیشن پٮ۪ٹھ لیوٗکھمُت، بہٕ چھُس عارت کٲم کران؟ اَوا، اَوا، بِلکُل، بِلکُل۔ بہٕ خۄجہِ لیکھِ ہا اَپُز۔ زٕ نمبر کٲم چھُکھ کینٛہہ کران؟ نہ، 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 نہ۔ ہاں؟ نہ، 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 نہ۔ یہِ نہٕ پگاہ پتہٕ کینٛہہ مسلہٕ آسہِ؟ ہے، نہ حظ، نہ حظ، بہٕ نہ خۄجہِ کرِ زٕ نمبر کٲم۔ نہ حظ، 16 لَچھ رۄپیہِ اَکی ساتہٕ کیش۔ اَدٕ مےٚ چھُ واتان یِم 16 لَچھ تہِ، 50 لَچھ تہِ، 10 لَچھ تہِ، 30 لَچھ تہِ۔ یِم کوٚت ٲسۍ یِم 16 لَچھ رۄپیہِ چھِ؟ یِم حظ چھِ آسامٮ۪ن بٲگراوٕنۍ یِم پونٛسہٕ۔ بہٕ اوسُس چھُٹی پٮ۪ٹھ، بہٕ سوٗزُس بٔڑۍ صاحبَن یور۔ دوٚپُن، خۄجہِ صٲبَس کر ویرِفِکیشن۔ یہِ کیش یوٗت ہٮ۪تھ اوس دَوان مارکیٹ، أمِس کیٛاہ اوس اَتھ کیشَس کَرُن؟ نہ، بہٕ نَے تُلہٕ ہا نہٕ تیوٗت کیش سۭتۍ، مگر مےٚ اوس تَمہِ ساتہٕ خۄجہِ بایہِ ہُنٛد مسلہٕ۔ ہاں، ٹھیٖک۔ تِم نِیَکھ وَتی۔ ییٚتہِ چھُ چَندٕ ژوٗرو تہِ آتنٛک مچومُت۔ خۄجہِ صٲب، ژٕ مہٕ بَر غم کِہیٖنۍ، یہِ گٔے میٛٲنۍ کٲم چَندٕ ژوٗر رَٹُن، أمِس کَڑٕ بہٕ کَنو کِنۍ نار۔ اَہَن حظ، مےٚ چھُ پریشٲنی۔ یہِ چھِ خُفیہ پُلیٖسٕچ کٲم۔ آ، مےٚ چھُ زبردست بھروسہٕ۔ ژٕ بیٚہہ آرام سان گَرِ، نیر کر ژٕ آرام، کیٛاہ چھُکھ ژٕ کَران، پَنُن کار کر ژٕ، بیٚہہ ژٕ ژھۄپہٕ کٔرِتھ تہٕ نیر خۄدایَس حوالہٕ۔ چایہِ کپ چیٚیِو؟ بس، بس، شُکریہ۔ نہ حظ، أسۍ چھِنہٕ چٮ۪وان، بس، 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 شُکریہ، شُکریہ، شُکریہ۔ آز کیٛاہ سا چھُ مےٚ دۄہَس یَتھ مارکیٹَس منٛز بِہُن۔ یِم چَندٕ ژورَن چھُ یَتھ ماحول خراب کوٚرمُت، آز ترٛاوَن نہٕ کینٛہہ، آز چھُس بہٕ کَرَس کَنو کِنۍ نار، آز بیٚہمَس دۄہَس ییٚتی یَتھ مارکیٹَس منٛز۔ بہٕ وٕچھِ کَپٲرۍ کَپٲرۍ یِم کیٛاہ چھِنہٕ یِمَن لُکَن بِچارٮ۪ن غریٖبَن ترٛٹہٕ ژھٕنان چَندٕ ژٔٹۍ ژٔٹۍ۔ آز بیٚہمہٕ بہٕ دۄہَس ییٚتھی، آز نیرٕ نہٕ بہٕ اُکُن کُن کُنُے۔ آز چھُ مےٚ چَندٕ ژور رَٹُن کُنہِ نَتہٕ کُنہِ پٲٹھۍ۔ آز کیٛاہ سا بَرَے بہٕ یِم رۄپیَس 16,20,000، یِم بَرَے بہٕ بینکَس۔ یِمَن گٔے 10-15 دۄہ، یِمَن تہِ گوٚژھ نہٕ وۄنۍ خاص پرسانہ کینٛہہ۔ یہِ کیٛاہ سا چھُ زبردست خطرناک یہِ پُلسہٕ افسر۔ بہتر چھُ واپسٕے پھیرُن، یہِ دی نہٕ مارکیٹَس منٛز ژوٗر کرنہٕ کینٛہہ۔ چھِ آمٕژ آز کمپلینٹ پانٛژھ شےٚ أمِس خۄجَس بارَس منٛز۔ مےٚ چھُنہٕ باسان یہِ خۄجہِ تہِ آسہِ ٹھیٖک۔ وۄنۍ سوزَن بہٕ دَبنٛگ بیٚیہِ أمِس ویرِفِکیشن کرنہِ۔ یہِ سوزَن بہٕ بیٚیہِ۔ وعلیکم السلام۔ سر، چھُو ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ چھُو سر؟ آ، ٹھیٖک، ٹھیٖک۔ ژٕ اوسکھا مارکیٹ وارکیٹ؟ اَہَن حظ سر، دِژ نظر حظ؟ ہے، صُبحن 9 بجے بیوٗٹھمُت مارکیٹَس منٛز نظر، سُہ کُس کَرِ سَتھ کَل ژوٗر، سُہ یی اور چَندٕ ژوٗر۔ أمِس خۄجہِ سٕنٛز ژوٗر درٛاے کِنہٕ نہٕ؟ خۄجہِ سٕنٛز ژوٗر درٛاے نہٕ وٕنہِ کینٛہہ، مگر مےٚ چھُ باسان خۄجَس چھِ تھوڑا پرابلم۔ کیٛاہ چھُس؟ تٔمِس چھِ پرابلم، چھُ مےٚ باسان زٕ نمبر کٲم کران۔ تہٕ ناو آسہِ زٕ نمبر۔ نہ حظ، تِم چھِ لُکن، تِم چھِ 5، 10 نفرن پونٛسہٕ دِتمٕتۍ، تِم چھِ وَدان سٲری نفر بِچارٕ، تِم چھِ ختم حظ۔ تہٕ پتھر بیٚہہ دبنگا۔ ییٚتہِ چھِکھ راتھ بیٚچھوٕنِس أکِس پونٛسہٕ نِمٕتۍ۔ تی حظ اوسُس بوزان۔ تٔمۍ کٔڑمٕتۍ ہۄتہِ پونٛسہٕ، بیٚچھَن بِچور گرٕ پتہٕ گرٕ بیٚچھَن کران رۄپیہِ 400، 500، 1000 جمع۔ راتھ چھِ أسۍ تِم تہِ نِمٕتۍ۔ بایکہِ پٮ۪ٹھ اوسمُت۔ یہِ تہِ کَمپٕلینٹ، بہٕ حظ کھژوس بایکہِ پٮ۪ٹھ، گوٚژھُم گرٕ سوٗزُن۔ تہِ بوٗز مےٚ بایکہِ پٮ۪ٹھ چھِ اَسہِ 20,000 رۄپیہِ بِچارَس نِمٕتۍ چَندٕ منٛز۔ بہٕ چھُس آز بیوٗٹھمُت سر، 9 بجے چھُس بہٕ مارکیٹَس منٛز بیوٗٹھمُت۔ دَبنٛگ سُنٛد ناو بوٗزتھٕے حظ چھِ یِمَن ژوٗرَن تٲر کھَسان۔ یِم نہ حظ یِن نہٕ یَتھ مارکیٹَس منٛز وۄنۍ۔ یِم حظ ژَلن وۄنۍ 20 گام دوٗر وۄنۍ ژوٗر کَرنہِ۔ یَتھ علاقَس منٛز یِن نہٕ وۄنۍ۔ دَبنٛگ بوٗزِتھ یِم نہٕ وۄنۍ یَتھ علاقَس منٛز یِم کینٛہہ۔ اَہَن، ژےٚ مےٚ فُل اتھارٹی دِژٕے، ژوٗر گژھِ نہٕ کُنی قٕسمُک روزُن۔ نہ حظ، تیٚلی چھُس نا بہٕ کاروٲیی کران برونٛٹھ برونٛٹھ۔ وٕچھ سا، ییٚتہِ چھے بیٛاکھ شکایت تہِ وٲژمٕژ یوٚت صُبحٲے۔ اچھا۔ راتہٕ پٮ۪ٹھ چھُ بازر درٛۄگیومُت زبردست۔ تہِ اوس مےٚ اکھ وَنان، دَپان اوس، ہے، کۄکَر ٲسۍ اوترٕ 150، آز چھُ 160۔ فُل ٹرٛے ٲس اوترٕ 150، آز چھُ 190۔ قہرے یِتھَے فان یِمو ژھُن کٔرِتھ یَتھ مارکیٹ چھِ یہِ غریٖب بِچار، اکھ غریٖب کَرِ کیٛاہ؟ یہِ چھے شکایت وٲژمٕژ، صُبحن پٮ۪ٹھ واژے ژور پانٛژھ رۄپیَس شکایت۔ 500 زینہِ، سُہ بجلی فیٖس بَریا، سُہ آبہٕ فیٖس بَریا، سُہ بَچَن فیٖس بَریا، کِنہٕ سُہ گَرِکٮ۪ن سُہ کھٮ۪ن چٮ۪ن کھیٛایا، کَرِ کیٛاہ؟ اَتھ پٮ۪ٹھ چھُ قدم اَسہِ سر ضروٗری تُلُن۔ ہتا، اَتھ پٮ۪ٹھ ہے تُلو قدم، أسۍ ہے وٕچھو یِم ذخیٖرٕ اندوز کَتہِ چھِ، یِم کیٛازِ چھِ تھاوان یہِ ہسا یہِ درٛۄجر کَپٲرۍ چھُ گژھان؟ ژٕ کر تٔمِس خۄجَس پوٗرٕ ویرِفِکیشن۔ أمِس کَتہِ آیہِ یِم پونٛسہٕ؟ مےٚ نِش چھِ پوٗرٕ اِنفارمیشن۔ یہِ ہسا آسہِ زٕ نمبر کٲم تہِ کینٛہہ کران۔ أمِس کر پوٗرٕ ویرِفِکیشن، اِنکوٲری کر أمِس۔ سر، یہِ ہسا گٔے میٲنۍ کٲم اِنکوٲری أمِس کرٕنۍ تیٚلہِ، ٹھیٖک چھا؟ نیرا بہٕ سر تیٚلہِ؟ نیر، نیر، نیر۔ نیرا سر بہٕ؟ نیر، نیر، نیر۔ پوٗرٕ کٔرۍ زِ، پوٗرٕ اِنکوٲری۔ آز کیٛاہ سا چھُس بہٕ افسرن بُلومُت، یِمن نِش چھُ پٮ۪وان پوٚز وَنُن پُلیٖسَس نِش۔ یِمن وَنہٕ بہٕ سیوٚدُے، بہٕ چھُس کران سوٗدٕ کار، یِمے پونٛسہٕ۔ السلام علیکم۔ وعلیکم السلام۔ خۄجہِ صٲب، بِہِو۔ تۄہہِ اوسوٕ مےٚ سر ناد کوٚرمُت۔ آ، بُلومُت اوسُکھ۔ آ۔ ژٕ وَن تہٕ مےٚ، خۄجہِ صٲب، ژٕ چھُکھ نہٕ ٹھیٖک نفر مےٚ باسان کینٛہہ۔ کیٛازِ، کیٛازِ؟ ژےٚ خٲطرٕ چھِ واریاہ ایپلِکیشن ییٚتہِ ترٛٲومٕژ۔ مےٚ خلاف ہا؟ آ۔ کیٛازِ؟ ژٕ وَن پوٚز، یِم پونٛسہٕ کَتہِ چھِ ژےٚ أنۍمٕتۍ؟ نہ حظ، بہٕ وَنہو پوٚز۔ کیٛازِ مےٚ چھُ دِل دِوان گوٲہی، پٔزۍ سۭتۍ چھُ ہر کانٛہہ سۭتۍ، خۄداے تعالیٰ تہِ سۭتۍ۔ نہ، ژٕ زَن وَنکھ تہِ اَپُز، پُلیٖسَس نِش چھِ سٲرٕے پَتہ آسان۔ ژٕ وَن پانَے وۄنۍ۔ بہٕ حظ چھُس کران اَصلی یہِ سوٗدٕ کار۔ ٹھیٖک۔ بوٗزتھا؟ بہٕ چھُس کران اَصلی سوٗد کار۔ سوٗدٕ کار۔ پونٛسہٕ چھِ مےٚ سوزان خۄجہِ باے ہوتہِ۔ ٹھیٖک۔ سۄ چھِنہٕ فارِن مُلک، اِنگلینڈ بِہِتھ۔ ٹھیٖک۔ بوٗزتھا؟ بہٕ چھُس کران سوٗدٕ کار تہٕ مےٚ ؤنۍتو تُہۍ اَکھ چیٖز، ییٚتہِ چھُنہٕ لُکَن زَہر کھٮ۪نَس سُمب پونٛسہٕ۔ ژٕ وَن پوٚز، یِم پونٛسہٕ کَتہِ چھِتھ ژےٚ أنۍمٕتۍ؟ پُلیٖسَس چھِ پَتہٕ تَگان اُگلاوٕنۍ یِم پونٛسہٕ، یِم کَتہِ آیہِ، کیٛاہ آیہِ، کیٛاہ نہٕ آیہِ۔ ژٕ وَن پوٚز پوٚز وَن۔ نہ حظ، مےٚ پوٚز ووٚن، بہٕ چھُس کران اَصلی سوٗدٕ کار، بیٚیہِ چھُس بہٕ کران عارت کٲم تہِ۔ ٲٹھو چھے ژےٚ ییٚکیٛاہ ایپلِکیشن ترٛٲومٕژ، یِم ژےٚ ختم چھِتھ نفر ہیٚکۍمٕتۍ کٔرِتھ، یِمن نہٕ ژےٚ کِہیٖنۍ چھُ تھوٚومُت، زٔمیٖن چھِتھ ژےٚ کٕننٲومٕتۍ۔ نہ حظ، یِم حظ چھِ وَنان، یہِ ہسا یہِ أسۍ کٕننٲے خۄجہِ صٲبَن زٔمیٖن، أسۍ چھِ، اَتھ حظ چھِ، یِم چھِ وَنان سوٗد، سوٗد، سوٗد۔ مگر اَتھ حظ چھُ یہِ آسان اِنٹرٛسٹ۔ اِنٹرٛسٹ سوٗد، سُہ گوٚو کُنُے۔ وٕچھ، بہٕ وَنَے ژےٚ اَکھ، بہٕ کَرَے ژےٚ نصیحت اَکھ۔ بہٕ چھُس پُلیٖس اَفسَر اَکھ، بہٕ کَرَے ژےٚ نصیحت اَکھ، خُفیہ پُلیٖس چھُس بہٕ۔ ژٕ وَن مےٚ، لُکھ کیٛاہ کَرن، کیٛاہ نہٕ کَرن، ٲخٕر چھُے ژےٚ مَرُن پَگاہ۔ ژےٚ چھُے نا خۄدایَس نِش اَتھ جواب دیُن؟ نہ حظ، دیُن حظ چھُم، دیُن حظ چھُم، مگر ژٕ کھیٛاونایَکھ وٕنکیٚنَس، ژٕ زینَکھ ژٕ رۄپیَس 4 لَچھ، رۄپیَس 10 لَچھ، کَرٮ۪کھ ژٕ لُکَن ظُلُم۔ پَگاہ چھُے ژےٚ کُنۍ زٔنۍ قبرِ منٛز وَسُن۔ شُرۍ بٲژ ما وَسنے ژےٚ سۭتۍ تور؟ نہ حظ، نہ حظ، تے پوٚز چھُ، یہِ مگر خۄجہِ باے ما وَسی ژےٚ تور سۭتۍ؟ نہ حظ، تے چھُ پوٚز، تے چھُ پوٚز، سارنٕے تۄہہِ چھُے نا جواب پَگاہ دیُن، مَرُن چھُے، ٲخٕر چھُے مگر خۄدایَس نِش جواب یِم حظ چھِ مےٚ کران بدنام، سوٗد، سوٗد، یہِ حظ چھُ اِنٹرٛسٹ۔ نہ حظ، ییٚتہِ دُکاندار ہۄتٮ۪تھ اَنان چیٖز، ییٚتٮ۪تھ چھُس 30% کَڑان۔ سُہ گوٚو، وٕچھ بہٕ، ژےٚ چھُے خۄدایَس نِش، ژٕ چھُکھ وۄنۍ بُزرگ آیَس منٛز، چون پَزِ وۄنۍ مسجد منٛز روزُن، نٮ۪ماز پَرٕنۍ، مطلب کانٛہہ غلط نہٕ کَرُن، مطلب ژےٚ چھُتھ پَنٕنۍ سٔروِس دِژٕتھ ژےٚ وۄنۍ۔ نہ حظ۔ بہٕ چھُسے اَمہِ موٗجوٗب ژےٚ وَنان، بہٕ چھُسے ژےٚ سَمجھاوان۔ اَتہِ پٮ۪ٹھ چھے ژےٚ پَنٕنۍ مرضی وۄنۍ، ژٕ کیٛاہ کَرَکھ۔ البتہ چھے اَسہِ نِش ایپلِکیشن آمٕژ ژےٚ خلاف تہِ۔ یِتھ کٔنۍ چھِ دٔلیٖل، مان ژٕ، أمۍ ہسا چھِ یِتھ کٔنۍ کٔرمٕتۍ واریاہ نفر ختم، مطلب یِمن نہٕ کِہیٖنۍ روٗد گرِ بِچارَن۔ اَمہِ مٔزیٖد چھِ اَسہِ لُکھ وَنان، أمِس چھِ زٕ نمبر پونٛسہٕ۔ ہَتہٕ حظ، نہ حظ، نہ حظ، نہ حظ، خۄجہِ صٲب کَرِ یہِ ہسا زٕ نمبر کٲم۔ نہ حظ، تیٚلہِ ما چھِ یِم وَنہِ نہ تیٚلہِ اَپُز۔ نہ حظ، یِم حظ چھِ وَنان وۄنۍ، یِم دارن مےٚ پونٛسہٕ لُکھ۔ یِم چھِ واریاہ نِوان نہ حظ، پونٛسہٕ۔ ژےٚ چھے ییٚتہِ بینک بیلنس تہِ چھے ژےٚ فُل۔ راتھ تہِ نِیے ژےٚ 60 لَچھ رۄپیہِ۔ مےٚ چھُ باسان، یہِ چھُ زٕ نمبر پونٛسہٕ اَکہِ چیٖز۔ نہ حظ، نہ حظ، زٕ نمبر نہ حظ، مےٚ چھُنہ خۄجہِ باے کران اَصلی کاربار، مگر بیٚیہِ چھُس بہٕ کران سوٗدٕ کٲم تہِ۔ خۄجہِ باے چھِ کران یہِ کاربار، تہِ چھِ مےٚ پتہ، خۄجہِ باے چھِ کاربار، سۄ یی نا یور، تٔمِس گژھِ نا ویرِفِکیشن تٔمِس خۄجہِ باے چھِ۔ نہ حظ، اَتھ توٚتام کیٛاہ گوٚو؟ پُلیٖسَس، نہ حظ، تۄہہِ چھو سٲلِم خبر اَتہِ آسان۔ سٲرٕے پتہ آسان، أسۍ چھِ وَنان، اگر کانٛہہ اورَے پانَے پوٚز وَنہِ، پُلیٖسَس گژھِ سہل۔ ییٚلہِ نہٕ وۄنۍ وَنن، پُلیٖسَس پَتہٕ تَگان اُگلاوُن یہِ۔ نہ حظ، نہ حظ، ہے، پوٚز چھُ، پُلیٖسَس نِش گژھِ پوٚز وَنُن۔ آ۔ یِمَن چھِ آسان، تۄہہِ چھِ پَے، تۄہہِ پَے چھو آسان۔ تَوَے بُلووُکھ ژٕ مےٚ۔ مگر بہٕ نہ حظ وَنو نہٕ اَپُز کینٛہہ، مےٚ ووٚنوُ تۄہہِ۔ اَمہِ چیٖزٕ چھُسَے بہٕ بُلاوان۔ ژےٚ چھُے، اگر اَسہِ بیٚیہِ تہِ پیوٚکھ ژٕ بُلاوُن، ژےٚ چھُے یوٚتَن یُن۔ کیٛازِ؟ ژےٚ خلاف چھُ واریاہ ایٚپلِکیشَن یہِ کہِ ترٛٲومٕژ۔ نہ حظ، ترٛٲومٕژ ہے آسٮ۪کھ وۄنۍ، یِم دَرِ نہٕ مےٚ پونٛسہٕ، یِم ییٚلہِ ژٕ ایٖماندٲری آسٮ۪کھ کران، زکوٰۃ آسٮ۪کھ صدقہٕ دِوان، تیٚلہِ کَتہِ نِیی نہٕ ژےٚ مارکیٹَس منٛز 6 لَچھ رۄپیہِ ژوٗرِ؟ تَتھ حظ ژٕ وَن مےٚ خۄجہِ۔ نہ حظ، بہٕ چھُس، نہ حظ، مےٚ اوترٕ غریٖبَن واریاہَن پونٛسہٕ دِتۍ۔ مےٚ ووٚن ژےٚ شاٹَس منٛز کَتھ، شیٚیو تہٕ زٕ کٔژ گٔے؟ ٲٹھو نفرو چھےٚ ژےٚ ایٚپلِکیشَن ییٚتہِ ترٛٲومٕژ۔ ژےٚ چھےٚ اِنکوٲری چَلان وۄنۍ، وۄنۍ چَلی ژےٚ اَتہِ پٮ۪ٹھ اِنکوٲری۔ مےٚ ووٚنُے سیوٚد، ژٕ وَن پوٚز، ژٕ چھُکھ وٕنہِ تھاوان کھٔٹِتھ۔ نہ حظ، نہ حظ، نہ حظ، نہ، پُلیٖسَس نِش تھاوَا کھٔٹِتھ؟ نہ، مےٚ چھُ باسان، ژٕ چھُکھ وٕنہِ نہ، نہ حظ، نہ حظ، نہ حظ۔ اَسہِ تَگہِ، اَسہِ بوزو سورُے۔ نہ حظ، تۄہہِ اَسہِ لَگہِ سٲرٕے پَے۔ نہ حظ، پُلیٖسَس چھِ سٲلِم آسان پَتہ، مگر بہٕ، خۄجہِ تہِ کَتہِ وَنہِ یہِ اَپُز حال سال؟ خۄجہِ نَے وَنہِ نہٕ اَپُز، خۄجہِ چھُ وَنان، ییٚلہِ خۄجَن ووٚن لَچھَس بَنٲے 4 لَچھ، سُہ کَتہِ وَنہِ پوٚز؟ ژٕ کَتہِ وَنہِ سُہ پوٚز؟ نہ حظ، نہ حظ، سُہ حظ چھُ آسان یِمَن اِنٹرٛسٹ کھوٚتمُت۔ ہے، ژٕ چھُکھ وَنان صرف اِنٹرٛسٹ۔ نہ حظ، مےٚ نہ حظ چھِی نہٕ یِم، یہِ ہسا یہِ، زٕ نمبر پونٛسہٕ۔ اچھا۔ بہٕ حظ چھُس سوٗد کار حظ، پُلیٖسَس نِش پٮ۪وان پوٚز وَنُن، سوٗد کار حظ چھُس بہٕ کَران۔ اَتھ حظ چھُ مےٚ چھِ یِمَے پونٛسہٕ۔ بوز حظ خۄجہِ صٲب، اَتھ چھُ پُلیٖس اِنکوٲری کَران۔ ژےٚ زٕ نمبر پونٛسہٕ چھِیا، ژےٚ سوٗدُک پونٛسہٕ چھِیا؟ میٛٲنۍ تہِ چھےٚ یِہوٚے نصیحت، لُکَن سۭتۍ مہٕ کَر ظُلُم، گۄناہ چھِ۔ نہ حظ، بہٕ ظُلُم چھُسا بہٕ کران، ظُلُم چھُسا بہٕ کران؟ پُلیٖسَس تَگہِ پَتہٕ سورُے کَڑُن، یہِ ژٕ کَتہِ چھُکھ اَنان یِم پونٛسہٕ، کیٛاہ چھُکھ کَران، تہٕ نیر ژٕ دَباو ژٕ، نیر ژٕ۔ نہ حظ، نیرا بہٕ تیٚلہِ؟ نیر حظ، نیر حظ، نیر حظ۔ تہٕ یِم ہُم میٛٲنۍ پونٛسہٕ؟ وَلہٕ حظ، تَتھ چھِ اِنکوٲری چَلان، تٔمِس ژوٗرَس کَڑٕ بہٕ نار کَنو کِنۍ، تٔمۍ، تَتھ چھےٚ ژےٚ ایٚپلِکیشَن ترٛٲومٕژ، تَتھ پٮ۪ٹھ چھِ أسۍ کاروٲیی کَران پوٗرٕ۔ پٔکِو تُہۍ، نیٖرِو دَباو۔ نیر حظ بہٕ تیٚلہِ؟ نیر حظ، نیر حظ، نیر حظ۔ ہُہ نہ حظ چھُے نہٕ زٕ نمبر۔ بیٚیہِ پیوٚکھ ضوٚرَتھ، بیٚیہِ وٲتۍ زِ، نیر۔ زٕ نمبر نہٕ پونٛسہٕ نہ حظ چھُے نہٕ۔ نہ حظ، وَلہٕ حظ، اَتھ چھِ پُلیٖس کَرِ اِنکوٲری پانَے، یِم پونٛسہٕ کَتہِ چھِ یِوان، کیٛاہ چھِ یِوان، نیر۔ میٛٲنۍ تہِ چھےٚ یِژٕے نصیحت، ظُلُم مہٕ کَر لُکَن سۭتۍ کینٛہہ۔ اللہ تعالیٰ ہَس نِش چھُے جواب اَتھ دیُن۔